السلام علیکم فرٛٮ۪نٛڈٕز، welcome چھُ تۄہہِ بیٚیہِ اَکہِ لَٹہِ میٛانہِ یوٗٹیوٗب چَنلہِ منٛز، یَتھ ناو چھُ کشمیٖری کُکِنٛگ 01۔ فرٛٮ۪نٛڈٕز، اگر تُہۍ چَنلہِ پٮ۪ٹھ نٔوۍ چھِو، چَنل کٔرۍزیون سَبسکرٛایب، ویٖڈیو وٕچھزیون اٮ۪نٛڈَس تام۔ اگر تۄہہِ ویٖڈیو پَسنٛد آو، لایِک، شِیَر، سَبسکرٛایب کٔرۍزیو، کومٮ۪نٛٹ باکسَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ شیٖن چھُ پٮ۪وان، آز بَناوو أسۍ اَکھ سنو فال ریسِپی، یَتھ أسۍ حلوٕ چھِ وَنان۔ یہِ چھُ مےٚ نِمُت یَتھ پٮ۪ٹھ گٮ۪و۔ یہِ چھُ مےٚ نِمُت یَتھ باولہِ منٛز کھوٗپرٕ، بیٚیہِ چھُ مےٚ نِمُت سوٗجۍ۔ یہِ کٔر مےٚ سوٗجۍ یَتھ گٮ۪وَس منٛز ایڈ۔ وۄنۍ کَرون یہِ اَصٕل پٲٹھۍ اَتھ منٛز مِکٕس۔ بیٚیہِ کَرون أسۍ یہِ توٚتام فرٛاے، یوٚتام یہِ گولڈَن برٛاوُن گژھِ۔ یہِ چھِ وِنٹَرٕچ اَکھ سپیشَل ریسِپی۔ وٕنہِ چھَنہٕ یہِ سوٗجۍ گٔمٕژ اَصٕل پٲٹھۍ تیار کِہیٖنۍ۔ اَتھ دِمو أسۍ وٕنہِ تھوڑا بیٚیہِ۔ اَتھ چھِ تھاوٕنۍ کھَلَن کھَلَن جٲری، یہِ گژھِ نہٕ لارُن کِہیٖنۍ۔ وۄنۍ کَرو أسۍ گرم آب اَتھ ایڈ۔ اَسہِ چھُ کھنٛڈ تہِ کوٚرمُت أتھی منٛز ایڈ۔ وۄنۍ کَرون أسۍ اَتھ یہِ کھوٗپرٕ تہِ ایڈ۔ وۄنۍ دِمو أسۍ اَتھ کھَلَن تہٕ تھاووس اَمہِ پَتہٕ ٹھانٛڈ۔ یَپٲرۍ ہیٚکِو تُہۍ وِو تہِ وٕچھِتھ، روٗد چھُ پٮ۪وان۔ وۄنۍ کَرون أسۍ اَتھ لِڈ کَوَر تہٕ اَنوس چھاو۔ وۄنۍ تھاوو أسۍ اَتھ یہِ ٹھانٛڈ، اَتھ اَنو أسۍ چھاو اَصٕل پٲٹھۍ۔ یہِ گٔے سٲنۍ أزِچ ریسِپی تیار۔ اگر تۄہہِ أزیُک حلوٕ پسنٛد آسیو آمُت، لایِک، شِیَر، سَبسکرٛایب کٔرۍزیو، کومٮ۪نٛٹ باکسَس منٛز دیٖزیو۔